السلام علیکم، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ أزِچ ریسِپی چھِ اَسہِ مٔٹھی۔ تَمہِ خٲطرٕ چھِ نِمُت اَسہِ ٲٹِس 2 کَپ، بیٚیہِ ترٛوو اَسہِ یہِ تِلہٕ چمچہٕ 2 تَتھ منٛز، ٲٹِس منٛز۔ بیٚیہِ ترٛاووس نُنہٕ چمچہٕ اوٚڑ۔ کَرو أسۍ یہِ مِکٕس اَصٕل پٲٹھۍ۔ یہِ چھُ کَرُن مِکٕس، یہِ تیٖل گژھِ جٔرُن اَتھٕے سۭتۍ۔ اَتھ گژھِ مۄٹھ گژھٕنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ کَرُن اَصٕل پٲٹھۍ مِکٕس۔ گژھِ یہِ تیٖل جٔرُن اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛوو اَسہِ زیٖر چمچہٕ اوٚڑ اَتھ منٛز، بیٚیہِ ترٛووُس یہِ تِلہٕ چمچہٕ 1، کَرو بیٚیہِ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ اوٹ کیُتھ گوٚو۔ وۄنۍ مَنڈو أسۍ یہِ اَصٕل پٲٹھۍ، یِتھ کٔنۍ أسۍ اوٹ چھِ مَنڈان۔ اَتھ ترٛاوو أسۍ آب۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ موٚنٛڈ اَسہِ اَصٕل پٲٹھۍ۔ اَتھ مَتھو أسۍ پٮ۪ٹھ دارا تیٖل۔ تھاوون أسۍ 20 مِنَٹ تام ریسٹَس۔ یہِ گژھِ گژھُن سافٹ۔ 20 مِنَٹ گٔے، وۄنۍ بَناوو أسۍ اَتھ پیر۔ اَتھ چھِ بَناوٕنۍ تھوڑا بٔڑی پَہنَس پیر۔ تُہۍ ہیٚکِو وٕچھِتھ، أسۍ بَناوو اَتھ ژوٚٹ۔ ژوٚٹ چھِ بَناوٕنۍ تھوڑا موٚٹٕے پَہنَس۔ وۄنۍ کَرو أسۍ اَتھ کَٹ۔ اَتھ چھِ لَگاوان یِتھَے کٔنَس کَٹ۔ اَتھ چھِ دِنۍ وۄنۍ شیپ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن کُس شیپ دِژ اَسہِ۔ وۄنۍ تُلوکھ أسۍ یِم، ترٛاووکھ یَتھ پلیٹَس منٛز یِم۔ یِتھَے پٲٹھۍ بَناوو أسۍ یِم سٲری۔ تُہۍ ہیٚکِو وٕچھِتھ، مےٚ بَنٲے سٲری۔ مےٚ لَگوو یورٕ کِنۍ دارا تیٖل، یِم کٔرۍ مےٚ أتھی منٛز ایڈ۔ وۄنۍ چھِ یِم کَرٕنۍ اَصٕل پٲٹھۍ فرٛاے اَتھ منٛز۔ اگر یِم چِپکیمٕتۍ تہِ آسَن، یِم چھِ گژھان پانَے یَلہٕ تیٖلَس منٛز۔ یِم گٔے فرٛاے، وۄنۍ ہٮ۪کوکھ أسۍ یِم نٮ۪بَر کٔڑِتھ۔ یِتھَے کٔنَس ترٛاووکھ أسۍ یِم باقی ہَنا تہِ اَتھ منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے ریڈی۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ مٔٹھی گٔے ریڈی۔ اگر تۄہہِ سٲنۍ ریسِپی پسنٛد آسہِ آمٕژ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ أتھی سۭتۍ کرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔